ٹاٹھیو بچو، السلام علیکم۔ أسۍ چھِ سٔتمہِ جمٲژ ہُنٛد کٲشرُک سبق پران، ترٛےٚ لوٚک کتھٕ۔ آز چھِ اَسہِ اَمِکۍ بیٚیہِ کینٛہہ سوال کرٕنۍ۔ سوال چھُ، گۄسٲنۍ تہٕ کوٗر پٔرِتھ کیٛاہ نصیحت چھِ میلان؟ جواب ژٲرِو یِمو جملو منٛز۔ گۄڈٕنیُک چھُ، قُدرتن چھِ پرٛٮ۪تھ کانٛہہ زُو زاتھ پننہِ کامہِ خٲطرٕ پٲدٕ کٔرمٕژ۔ دوٚیِم گوٚو، فطرت سۭتۍ گژھِ نہٕ گیُنٛد گیُنٛد کرُن۔ ترٛیٚیِم گوٚو، ماحول ڈنٛجہِ تھاوُن چھِنہٕ سٲنۍ کٲم۔ بچو، اَمہِ منٛز یی اَتھ جواب، فطرت سۭتۍ گژھِ نہٕ گیُنٛد گیُنٛد کرُن۔ بیٛاکھ سوال چھُ، شالہٕ جمادٲری لوٚک کتھ پٔرِتھ کیٛاہ نصیحت چھِ میلان؟ یِمو جملو منٛز ژٲرِو جواب۔ ہمیشہِ گژھِ حدس منٛز روزُن، اَپزُے مَپزُے زٕچھر گژھِ نہٕ ہاوُن، تہٕ کٲنٛسہِ ہٕنٛز حقیٖقت چھَنہٕ ژوٗرِ روزان۔ اَتھ گوٚو جواب، کٲنٛسہِ ہٕنٛز حقیٖقت چھَنہٕ ژوٗرِ روزان۔ پَتہٕ گوٚو بیٛاکھ سوال، یِمَن لفظن ہٕنٛدۍ ضِد لیکھِو۔ پگاہ، از، دۄہ، راتھ، تُرُن، وُشُن، تنٛگ، کھُلہٕ، وۄتھُن، بِہُن، اوٚن، گاشدار، گٹہٕ، گاش، دوٗر، نزدیٖک۔ سوال چھُ بیٛاکھ، یِمَن لفظن سٔنِو لفظ تہٕ معنی۔ اُگُن گوٚو اَکہِ لَٹہِ، دُگُن گوٚو دۄیہِ لَٹہِ، ترٛےٚگُن گوٚو ترٛیٚیہِ لَٹہِ، ژُگُن گوٚو ژورِ لَٹہِ، پانٛژٕگَن گوٚو پانٛژِ لَٹہِ، شےٚگَن گوٚو شیٚیہِ لَٹہِ۔ یِتھَے پٲٹھۍ لیکھِو وۄنۍ یِمَن لفظن معنی۔ سَتگَن گوٚو سَتہِ لَٹہِ، ٲٹھگَن گوٚو ٲٹھِ لَٹہِ، 10گَن گوٚو 10ہہِ لَٹہِ، 11گَن گوٚو 11ہہِ لَٹہِ، 12گَن گوٚو 12ہہِ لَٹہِ، 13گَن گوٚو 13ہہِ لَٹہِ، 14گَن گوٚو 14ہہِ لَٹہِ، 15گَن گوٚو 15ہہِ لَٹہِ۔ یِتھَے کٔنۍ زَن آسہِ اَسہِ لیکھُن، 16گَن گوٚو 16ہہِ لَٹہِ، 17گَن گوٚو 17ہہِ لَٹہِ، 18گَن گوٚو 18 لَٹہِ، 19گَن گوٚو 19ہہِ لَٹہِ، 20گَن گوٚو 20ہہِ لَٹہِ، 21گَن گوٚو 21ہہِ لَٹہِ، 22گَن گوٚو 22ہہِ لَٹہِ، 23گَن گوٚو 23ہہِ لَٹہِ، 24گَن گوٚو 24ہہِ لَٹہِ، 25گَن گوٚو 25ہہِ لَٹہِ، 26 گوٚو 26ہہِ لَٹہِ، 27 گوٚو 27ہہِ لَٹہِ، 28 گوٚو 28ہہِ لَٹہِ۔ یِتھَے کٔنۍ پَکو برٛونٛہہ کُن، برٛونٛہہ کُن گوٚو 29 گوٚو 29ہہِ لَٹہِ، 30 گوٚو 30ہہِ لَٹہِ، 31 گوٚو 31ہہِ لَٹہِ۔ بَچو، تُہۍ لیکھِو یِم، أتھۍ سۭتۍ مۄکلیو اَسہِ یہِ سبق ترٛےٚ لوٚک کَتھ، تہٕ تُہۍ لیکھِو یِم سوال جواب پنٛنِس کاپی پٮ۪ٹھ لیکھِو، تہٕ اِنشاء اللہ پَگاہ پَرو پَتہٕ أسۍ بیٛاکھ سبق۔